السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ وٕنکیٚس مناظر وٕچھان چھِو، یِم چھِ تۄہہِ أسۍ ہاوان مرکزی امام باڑہ زٔڈی بل پٮ۪ٹھ۔ تُہۍ مومِن چھِو زانان، پگاہ چھِ یعنی 24 جنوری یومِ ولادت حضرت علی ابن ابی طالب علیہ الصلوۃ والسلام۔ تمام مومنیٖنن چھِ سانہِ پیج کہِ طرفہٕ 13 رجبُک مبارک باد یِوان دِنہٕ۔ بیٚیہِ تھٲیِن اللہ تعالیٰ تِمن صحتیاب، یِمو یہِ ڈیکوریٹ چھُ امام باڑہ کوٚرمُت۔ دِل چھُ گژھان خۄش یِم مناظر وٕچھِتھ۔ ویڈیو کٔرۍزیو شیئر تاکہِ باقی مومنیٖن تہِ کرن امِچ زیارت۔